او، ژٕ کیٛاہ چھُکھ سڑکہِ پٮ۪ٹھ ڈلان؟ ہے، ژےٚ ہارنہِ ساسا کوٚرُے، ژیر اَسہِ گوٚو۔ ژٕ کیٛاہ چھُکھ سڑکہِ پٮ۪ٹھ ڈلان؟ بوزان کِہیٖنۍ۔ ژےٚ ہارنہِ ساس کوٚرُے، ژٕ کیٛازِ چھُکھ سڑکہِ پٮ۪ٹھ ڈلان؟ ہے، مےٚ کَتہِ سا آسہِ ہے تُہٕنٛز کھاران؟ ہے، تۄہہِ کیٛاہ سا رووُ؟ ہے، زوٚر چھُکھا زوٚر؟ ہے، بہٕ چھُس اوٚر۔ کیٛاہ؟ ہے، بہٕ کَتہِ چھُس؟ تیٚلہِ کیٛاہ یہِ؟ سٮ۪من سڑکہِ۔ ہے، مےٚ سا چھَنہٕ گٲڑۍ ہیٚنۍ، مےٚ کیٛاہ کوٚروٕ تۄہہِ؟ بس، ہارنہِ ساس کوٚرُے، سڑکہِ پٮ۪ٹھ چھُکھ نہٕ ڈلان۔ بوزان چھُکھا؟ ژیر کوٚرُتھ اَسہِ۔ ژےٚ کیٛاہ ووٚنُے گرِ نیرُن؟ اچھا، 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 اچھا۔ ہے، بہٕ درٛایَس اوٗرۍ۔ ہسا یار، بہٕ ہسا پریشان، کَتھ کوٚرُس تۄہہِ تہِ پریشان۔ کوٚت چھُے گژھُن؟ ہسا کیٛاہ وَنَے حاجہِ؟ ہے، مےٚ ہسا چھُ رِشتہٕ کوٚرمُت۔ ہیہَر بب چھُم بٮ۪مار۔ وۄنۍ چھُم گژھُن ہیہَر ببس خبرِ۔ تٔمِس چھُنہٕ پَے میون زامتٕرۍ لٔڑکہٕ چھُ زوٚر۔ ہتا سونٛچان چھُس تی، اگر تَتہِ اورٕ یورٕ ووٚنُم کینٛہہ، رِشتہٕ ما ژھیٚنہِ، تَوَے چھُس کھوژان۔ ہے، اللہ تعالیٰ نا بنٲے أسۍ اِنسان مُختٔلِف دُنیاہَس پٮ۪ٹھ، سٲری نا چھِنہٕ یی۔ بہٕ وَنَے سوال ژور، تِمَے ہا ؤنۍ زِ تَتہِ۔ ہے، ٹھیٖک چھُ۔ ییٚلہِ یورٕ گژھکھ، گژھکھ نا یورٕ؟ اہن حظ، آ۔ کٔرۍ زِ السلام علیکم۔ ٹھیٖک چھُ۔ کیٛاہ کَرہَس؟ السلام علیکم۔ دٔپۍ زِ صحت چھیا ٹھیٖکٕے؟ آ۔ توٚرُم، توٚرُم فِکرِ، توٚرُم فِکرِ۔ توٚریا فِکرِ؟ دوٚیِم سوال ؤنۍ زٮ۪س۔ دٔپۍ زٮ۪س ہا، علاج کۄہن چھُے؟ ڈاکٹر کُس چھی؟ ٹھیٖک چھُ۔ ٹھیٖک چھا؟ آ۔ ترٛیٚیِم ؤنۍ زٮ۪س، دٔپۍ زٮ۪س سیُن ویُن کیٛاہ چھُ کھٮ۪وان؟ ٹھیٖک چھُ۔ ٹھیٖک چھا؟ آ۔ ژوٗرِم ؤنۍ زٮ۪س، دٔپۍ زٮ۪س شُرۍ چھِ واتان۔ شُرۍ پُرۍ چھیا واتان؟ ہے، ہے، جناب، فِکرِ توٚرُم۔ توٚریا فِکرِ؟ ہے، فِکرِ توٚرُم۔ ہے، نیٖرِو حظ۔ یِمے کَتھٕ ژور تھٲیزِ یاد۔ شُکریہ، شُکریہ۔ نیر، نیر، نیر۔ ہے، زٔرۍ شامتھا گنٛڈُن اَسہِ پریشان کٔرِتھ۔ ہتا ہارنہِ ساسا ہے، کوٚرُتھ۔ تنگ اوٚننس بہٕ، بہٕ گوس خۄشِک۔ ہے، وۄنۍ ہا اوٚن مےٚ بِچارَس، یہِ ہا چھُ زوٚر اوسمُت۔ مےٚ کوٚرُن کَلہٕ دود أمِس۔ وۄنۍ ہا ؤنۍمَس یِم سوال ژور۔ ہے، یہِ خۄش گوٚو۔ اگر یِم سوال ژور تٔگِس نا، تیٚلہِ ہا بَچَس رِشتہٕ۔ یہِ ہا گوٚو خۄش۔ خۄش گوٚو، خۄش جوان گوٚو۔ چھُ۔ آ، بِلکُل، بِلکُل۔ مگر جوان کیٛاہ چھُ؟ ہے، جوان ہے چھُ۔ بِچارٕ ہے زوٚر۔ مگر زوٚر چھُ بِچارٕ، ہاں؟ افسوس۔ لا الہ الا اللہ انت سبحانک انی کنت من الظالمین۔ لا الہ الا اللہ انت سبحانک۔ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ لالا۔ وَن گوٚبرا۔ صحت چھا ٹھیٖکٕے؟ ہتا، اَمہِ کھۄتہٕ ہا چھُ بہتر مرنُے جان۔ ہے، شُکُر بٔرِن خۄدایَس کُن، گوٚو فرق چھے گٔمٕژ۔ وٕچھ کیٛاہ وَنہِ۔ اَدلہٕ بدل اورٕ۔ اچھا لالا، ژٕ وَن تہٕ مےٚ، کٔمِس ڈاکٹرس نِش چھُکھ علاج کران؟ ڈاکٹر کُس چھی؟ اِسرائیل، بیٚیہِ کُس؟ ہے، واریاہ اصل ڈاکٹر۔ ہے، ٹھیٖک ہے کٔری تہٕ سُے کٔری ژےٚ ٹھیٖک۔ اچھا لالا، سُہ نا کیٛاہ چھِ یِوان ژےٚ آسان؟ زہر، بیٚیہِ کیٛاہ؟ ہے، واریاہ اصل۔ ہے، سُے دوا کٔری ژےٚ ٹھیٖک۔ سُے چھُ ژےٚ علاج۔ بٔڑۍ بٔڑۍ مریض چھِ سُے دوا کھٮ۪وان۔ بلایہِ چھو۔ او، یِم شُرۍ وُرۍ چھا واتان کران؟ تہ تَمہِ کھۄتہٕ چھُ بہتر نہٕ آسنی۔ شُکُر بَنہِ میانہِ خۄداے، یِتھی اولاد گژھن پرٛٮ۪تھ کٲنٛسہِ آسٕنۍ۔ تہ دوٚپمَے، ژٕ چھُکھا مےٚ وُہ وُہ کرنہِ آمُت کِنہٕ کیٛاہ کرنہِ؟ کیٛاہ کارا یوٗرۍ ہا گژھکھ یُن؟ ہے، زٔرۍ شاہ، زٔرۍ شاہ آم اورٕ۔ یورٕ وَنان سیٚز کَتھ، اورٕ وَنان ہُہ۔ یورٕ وَنان بٮ۪مار اَکہِ دۄہ، اورٕ وَنان بدل دٔلیٖل۔ وۄہ وۄہ کَران، وۄہ وۄن تُل۔ وَلہٕ فِکرِ تارے، ژےٚ کَڑے بہٕ کھِچُم حظ۔ یوٗرۍ یِکھا، ژےٚ حظ ژھٕنَتھ بہٕ مٔرۍ ختم کَران۔ شُکُر تَس خۄدایَس کہِ مےٚ نَنیٛاو گۄڈَے۔ نَتہٕ أمِس زَرِ سۭتۍ گژھِ ہے یہِ کوٗر تہِ ضایع۔ وَلہٕ زَرِ۔ یور گژھکھ یُن، فِکرِ تارا ییٚتی۔ گٲڑۍ دَگے۔ زٔرۍ شاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظریٖن، اَسہِ چھِ بنوو یہِ ڈرامہ تُہُنٛد اَسناونہٕ تہٕ گِنٛدناونہٕ خٲطرٕ، یہِ کامیڈی کینٛہہ مِنٹ۔ تہٕ اَسہِ چھِ اُمید کہِ تۄہہِ آسیو یہِ پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتی گژھِ شیئر، سبسکرائب تہٕ لائک کَرٕنۍ ضروٗری۔ باقٕے وَنو وسیٖم صٲب۔ ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوست آسَن ٹھیٖک۔ تُہٕنٛدِ موٗجوٗب بنٲو أسۍ شارٹ ویٖڈیو کِلِپس اکھ کامیڈی۔ ییٚمِس یہِ پسنٛد یِیہِ، سُہ گژھِ کرُن لائک، شیئر، سبسکرائب۔ ییٚمِس کرنَے چھُ، سُہ گژھِ سبسکرائب کرُن۔ باقٕے وَنہِ جناب عبدالغفار ڈار صٲب۔ أسۍ چھِ تَوَے تہِ دَپان، یِم کٔرِن اَسہِ مدد، أسۍ پَکو سپورٹ، أسۍ کَرو یِمَن، أسۍ اَسناووکھ یِم ناظریٖن، گِنٛدناوو۔ مےٚ چھُ پتہ تۄہہِ کیٛازِ یَتھ چینلہِ چھِ اِمدادٕچ سٮ۪ٹھاہ ضروٗرت، یَتھ کٔرِو اِمداد۔ أسۍ چھِ گٔمٕتۍ وۄنۍ ذلیل و خوار۔ خبر خبر۔ یَپٲرۍ ہے جناب، ییٚمِس کُن ہا چھےٚ اِمداد۔ السلام علیکم ناظرین۔ ژٕ وَن تہٕ سیُنا کیٛاہ چھُ کھٮ۪وان؟ زہر، بیٚیہِ کیٛاہ؟ 3۔ ناسنی۔ شُکر بنے میانہِ خۄدایہِ۔ ہتا کیٛاہ؟ ہتا ژےٚ کیٛاہ کارٕے؟ 3۔ او، یِم چھِ شُرۍ وُرۍ واتان کاران۔ ہتا تَمہِ کھۄتہٕ چھُ بہتر ناسنٕے۔ شُکر بنے میانہِ خۄدایہِ۔ ہتا ژےٚ چھےٚ۔ 3۔